السلام علیکم، ویلکم چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یوٗٹیوٗب چینلہِ پٮ۪ٹھ، یَتھ ناو چھُ کشمیٖری ہاوُس ریسِپی۔ آزٕچ ریسِپی چھِ اَسہِ کیک۔ ؤلِو تیٚلہِ کَرو شروٗع۔ یَتھ خٲطرٕ نیوٗ اَسہِ یہِ اوٹ، نِم کَپ سۭتۍ 2 کَپ۔ اَمی کَپ سۭتۍ چھِ نیُن میجرمینٹ کٔرِتھ۔ وۄنۍ ترٛاوو أسۍ اَتھ اوٚڑ چمچہٕ بیکِنگ سوڈا۔ وۄنۍ ترٛاوو أسۍ اَتھ 1 چمچہٕ بیکِنگ پوڈَر۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز 1 پِنٛچ نوٗن۔ وۄنۍ کَرو أسۍ یہِ مِکٕس اَصٕل پٲٹھۍ۔ مِکٕس چھِ کَرُن اَصٕل پٲٹھۍ یہِ۔ یہِ گژھِ گژھُن اَصٕل پٲٹھۍ مِکٕس۔ نِمو أسۍ ییٚتٮ۪تھ، نِمو أسۍ یِم ٹھوٗل ترٛےٚ۔ یِم پھٕٹراووکھ أسۍ۔ ٹھوٗل ترٛےٚ پھٕٹرٲے اَسہِ۔ وۄنۍ کَرَکھ یِم أسۍ مِکٕس۔ یِم چھِ کَرٕنۍ مِکٕس واریاہ، واریاہ مِکٕس چھِ یِم کَرٕنۍ۔ یِمَن گژھِ بَنٕنۍ کرٛیٖم۔ وۄنۍ دِمو أسۍ یَتھ یہِ چھوٚپ ییٚمہِ ڈوٗنۍ سۭتۍ۔ کَرو یہِ اَصٕل پٲٹھۍ، اَتھ گژھِ کھَسُن یِم بَبٕلٕز ہیوٚر کُن۔ اَتھ گژھِ بَنٕنۍ کرٛیٖم۔ وۄنۍ نِمو أسۍ تَمہِ کَپہٕ سۭتۍ 1 کَپ کھنٛڈ۔ کَرو أسۍ یہِ بیٚیہِ مِکٕس۔ یہِ چھُ کَرُن یوٗتاہ مِکٕس، یہِ کھنٛڈ گژھِ پیٖزُن اَتھ منٛز، میلٹ گژھُن۔ واریاہ زیادٕ مِکٕس آسان کَرُن۔ أتی چھِ بَنان یہِ کرٛیٖم اَتھ۔ یَتھ بَنے کرٛیٖم، اَتھ ترٛاوو أسۍ وۄنۍ تِلہٕ کَپ اَکھ منٛز۔ دارا تیٖل چھُ ترٛاوُن اَتھ۔ تۄہہِ اگر بیٚیہِ کانٛہہ تیٖل تہِ آسہِ ایویلیبٕل، سُہ تہِ ہیٚکِو تُہۍ ترٛٲوِتھ۔ دیُن چھُ اَتھ بیٚیہِ چھوٚپ۔ کَرُن چھُ اَصٕل پٲٹھۍ بیٚیہِ مِکٕس یہِ۔ سٲنۍ بیٹر گٔے تیار۔ وۄنۍ ترٛاوو اَتھ منٛز یہِ اوٹ۔ یہِ چھُنہٕ ترٛاوُن اَکی ساتہٕ کِہیٖنۍ، یہِ چھُ ترٛاوُن تھوڑا تھوڑا اَتھ منٛز۔ کَرُن چھُ یہِ بیٚیہِ مِکٕس یِتھَے کٔنۍ۔ یِتھَے کٔنۍ چھُ اَتھ ترٛاوُن وارٕ وارٕ یہِ سورُے اوٹ منٛز، یہِ ہَن اَسہِ یہِ رَلٲوِتھ اوس تھوٚومُت۔ اگر تۄہہِ باسیو یہِ موٚٹ پَہنَس روزِ، اَتھ چھُ پٮ۪وان دۄد رَلاوُن سۭتۍ۔ زیادٕ دۄد چھُنہٕ ترٛاوُن اَتھ کینٛہہ، کَمٕے چھُ اَتھ ترٛاوُن۔ پَتہٕ چھُ کَرُن یہِ بیٚیہِ مِکٕس۔ یِتھ کٔنۍ حظ گژھِ یہِ بیٹر گژھٕنۍ تیار، یہِ گژھِ پانَے وَسُن بۄن ماچھِکۍ پٲٹھۍ۔ تُہۍ ہیٚکِو وٕچھِتھ، سٲنۍ بیٹر گٔے تیار۔ یورٕ کِنۍ نیوٗ اَسہِ یہِ بانہٕ اَکھ، اَتھ مَتھو أسۍ تیٖل۔ اَتھ چھُ مَتھُن سٲرسٕے تیٖل، أنٛدۍ أنٛدۍ تہِ، سایڈَن تہِ۔ وۄنۍ ترٛاوو أسۍ اَتھ یہِ پیپر اَکھ منٛز۔ اَتھ تہِ مَتھو أسۍ تیٖل اَصٕل پٲٹھۍ۔ وۄنۍ ترٛاوو أسۍ آستہٕ آستہٕ یہِ بیٹر اَتھ منٛز۔ بیٹر کَرو أسۍ وارٕ وارٕ اَتھ منٛز ایڈ۔ تُہۍ ہیٚکِو وٕچھِتھ۔ وۄنۍ تہِ کَرو اَتھ تھوڑا ڈیکوریشن اَکھ۔ لَگاوَس کاجوٗ اَکھ زٕ، بادام گوجہِ اَکھ زٕ۔ تُہۍ ہیٚکِو پنٛنہِ پَسنٛد پٮ۪ٹھ کانٛہہ تہِ چیٖز لَگٲیِتھ اَتھ، کانٛہہ تہِ ڈرٛاے فرٛوٗٹ۔ وۄنۍ تھوٚو اَسہِ یَتَتھ گیسَس پٮ۪ٹھ یہِ بانہٕ، اَتھ منٛز ترٛوو اَسہِ نوٗن۔ تھاوو أسۍ یہِ اَتھ پٮ۪ٹھ۔ پٮ۪ٹھٕ چھُ اَتھ تھاوُن دَم۔ پٮ۪ٹھٕ چھُ اَتھ تھاوُن دَم اَصٕل پٲٹھۍ۔ سایڈَن گژھِ نہٕ اَتھ یہِ ہوا گژھُن کینٛہہ۔ اَسہِ تُل اَتھ 20 مِنٹہِ بعد یہِ تھوٚد۔ سون کیک چھُ گوٚمُت ریڈی۔ تُہۍ ہیٚکِو وٕچھِتھ۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔوۍ چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چَنَل سَبسکرٛایب، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ اگر تۄہہِ سٲنۍ ریسِپی آسیو پَسنٛد آمٕژ، تیٚلہِ کٔرۍزیو لایِک، شِیر، سَبسکرٛایب۔ اگر تۄہہِ بیٚیہِ تہِ کانٛہہ آسیو کانٛہہ تہِ پنٛنہِ ڈِش بَناوُن پنٛنہِ چویسہِ پٮ۪ٹھ، تُہۍ ہیٚکِو کومٮ۪نٛٹ بۄکسَس منٛز کومٮ۪نٛٹ کٔرِتھ، أسۍ ہٮ۪کو سُہ پوٗرٕ کٔرِتھ فرمٲیش۔ تُہۍ ہیٚکِو وٕچھِتھ سون کیک کیُتھ چھُ ریڈی گوٚمُت۔ اگر تۄہہِ یِیو نہٕ اَتھ پٮ۪ٹھ تَگیو نہٕ تۄہہِ بَناوُن کِہیٖنۍ، تیٚلہِ چھُ بیٛاکھ اوپشَن اَتھ، تُہۍ ہیٚکِو بُخٲرۍ زٲلِتھ، بُخارِ منٛز ہیٚکِو تُہۍ نار بَنٲیِتھ، نارَس منٛز ہیٚکِو تُہۍ یہِ پَتہٕ ترٛٲیِتھ، تَتھ منٛز تہِ چھِ ہٮ۪کان یہِ اَصٕل پٲٹھۍ یِوان یہِ تیار۔ أنٛدۍ أنٛدۍ گژھِ اَتھ تاو آسُن، منٛز باگ گژھِ یہِ تھاوُن کَمٕے، تھوڑا گژھِ اَتھ وٕشنیر آسُن، تَمہِ سۭتۍ تہِ ہیٚکہِ یہِ تیار گٔژھِتھ۔ تُہۍ ہیٚکِو وٕچھِتھ سون کیک کیُتھ چھُ ریڈی گوٚمُت۔ أتھی سۭتۍ کَرو أسۍ أزیُک وِلاگ اینڈ۔ اللہ حافظ۔